السلام علیکم۔ آز ہاوٕ بہٕ سہل تہٕ آسان طریٖقُک سٲنۍ وازوان یَکھنی کِتھ پٲٹھۍ چھِ یِوان بَناونہٕ۔ اَسہِ چھُ اَمہِ خٲطرٕ ماز کِلوٗ نیوٗمُت، یہِ چھُ اَسہِ پاکومُت۔ اَتھ منٛز چھِ ترٛٲومٕژ اَسہِ بٔڑ ٲل اَکھ، سَبٕز ٲل زٕ ترٛےٚ تہٕ دالچیٖن کَلمہٕ اَکھ۔ وۄنۍ نِمو أسۍ بیٚکِس بانَس منٛز زامُت دۄد کِلوٗ اَکھ۔ یہِ پھینٹون اَصٕل پٲٹھۍ۔ اَتھ منٛز چھِ أسۍ ایڈ ہٮ۪کان کٔرِتھ ٹھوٗل اَکھ تہِ، تَمہِ سۭتۍ چھُنہٕ دۄد پھَٹان کینٛہہ، مگر اَسہِ چھُنہٕ استعمال کوٚرمُت کینٛہہ۔ وۄنۍ کَرو أسۍ گیس آن۔ اَتھ کَرو أسۍ کنٹِنیوسلی سٹیر توٚتام، یوٚتام اَتھ گرٛکھ اَکھ یی، مگر فلیم چھُ تھاوُن ہاے۔ یوٚتام نہٕ اَتھ گرٛکھ اَکھ کھسہِ، توٚتام چھُنہٕ آسان ایڈ کَرُن اَتھ منٛز کانٛہہ تہِ مصالہٕ۔ اَتھ لٔج گرٛکھ کھسنہِ، وۄنۍ کَرو أسۍ اَتھ منٛز ایڈ یُس مازُک رَس چھُ، مٹن سٹاک۔ اَتھ کَرو أسۍ سٹیر اَکھ تہٕ دِموس گرٛکنہٕ۔ بیٚکہِ طرفہٕ چھِ اَسہِ کَرٲے نِمٕژ، اَتھ منٛز کَرو أسۍ ایڈ تیٖل۔ یہِ تیٖل گژھِ پوٗرٕ گرم گژھُن، تَمہِ پَتہٕ کَرو أسۍ اَتھ منٛز ایڈ بٔڑ ٲل زٕ، سَبٕز ٲل زٕ ترٛےٚ تہٕ بیٚیہِ دالچیٖن کَلمہٕ اَکھ۔ اَتھ مصالَس دِمو أسۍ کھلنہِ اَکھ زٕ تیٖلَس منٛز، ییٚمہِ سۭتۍ نیرِ اَتھ مُشُک۔ پَتہٕ کَرو أسۍ اَتھ منٛز ایڈ گَنٛڈٕ، یُس چھُ اَکھ گَنٛڈٕ نیوٗمُت اَسہِ بوٚڑ سایزُک۔ گَنٛڈٕ چھِنہٕ اَسہِ براوُن کَرُن کینٛہہ، یہِ گژھِ تھوڑا سافٹ گژھُن۔ وۄنۍ کَرو أسۍ اَتھ منٛز ایڈ جِنجَر پیسٹ اَکھ چَمٕچ۔ اَتھ منٛز کَرو أسۍ ایڈ رُہَن پھٔلۍ پانٛژھ ٲٹھ، بیٚیہِ کَروس ایڈ گرم مصالہٕ اَکھ چَمٕچ، بٲدیان پوڈَر اَکھ زٕ چَمچہٕ، بیٚیہِ ترٛاووس زِرۍ چَمچہٕ اَکھ۔ یِم سٲری مصالہٕ رَلاوو اَتھ سۭتۍ تہٕ دِموس اَکھ زٕ کھلنہِ۔ تَمہِ پَتہٕ والون یہِ پَتھَر، یہِ گژھِ تھوڑا بہت ٹھنٛڈٕ گژھُن تہٕ اَتھ بَناوو أسۍ پیسٹ۔ یہِ گوٚو تھوڑا ٹھنٛڈٕ تہٕ وۄنۍ کَرون أسۍ یہِ شِفٹ مِکسی جارَس منٛز تہٕ اَتھ بَناوو پیسٹ أسۍ۔ اَسہِ چھُ اَتہِ سِکِپ گوٚمُت، اَتھ منٛز چھِ نیٖلۍ مَرژٕوانٛگَن پانٛژھ شےٚ تہِ ایڈ کَرٕنۍ۔ اَتھ چھِ بَنیومُت اَصٕل پیسٹ۔ وۄنۍ کَرون أسۍ یہِ شِفٹ اَتھ دۄدَس منٛز تہٕ دِموس مِکس اَکھ۔ اَتھ دِمو بویِل گژھنَس 30 مِنَٹٕس، یوٚتانٮ۪تھ یہِ اَصٕل موٚٹ گژھِ۔ اَسہِ چھِ تھٲیمٕتۍ پانٛژھ شےٚ مَرژٕوانٛگَن کَٹ کٔرِتھ، تِم کَرو أسۍ اَتھ منٛز ایڈ۔ یِمَن ہیٚکِو تُہۍ پیسٹ تہِ بَنٲیِتھ تہٕ ثوبوٗت تہِ ہیٚکِو ترٛٲیِتھ۔ وۄنۍ کَرو أسۍ یہِ بویِل 30 مِنَٹٕس۔ آفٹَر 30 مِنَٹٕس تُلو أسۍ اَتھ لِڈ تھوٚد۔ یہِ چھُ مۄٹیومُت اَصٕل۔ وۄنۍ کَرو أسۍ یہِ اَتھ منٛز مَٹَن ایڈ۔ یہِ باقٕے مَٹَن سٹاک یُس چھُ، أسۍ تھاوو سیو تہٕ یہِ ہٮ۪کو أسۍ باقیَن سِنٮ۪ن خٲطرٕ تہِ استعمال کٔرِتھ۔ وۄنۍ کَرو أسۍ اَتھ منٛز دانہِ وَل اَکھ کَپ ایڈ، دِموس مِکس اَکھ، بیٚیہِ ترٛاوو، کَروس نوٗن برابر، ترٛاووس پنٛنہِ ذایقہٕ حساب نوٗن۔ اَتھ کَرو أسۍ سٹیر اَکھ، تھاووس لِڈ، اَتھ کھالو أسۍ گرٛکھ اَکھ تہٕ پَتہٕ تھاوو أسۍ لو فلیمَس پٮ۪ٹھ یہِ 20 minutes. After 20 minutes, test enhance کرنہٕ خٲطرٕ کرو أسۍ اَتھ منٛز مٮ۪تھ اَکھ چمچہٕ ایڈ تہٕ دِموس گرٛکھ زٕ ژور بیٚیہِ۔ زیادٕ گرٛکھ چھِنہٕ پَتہٕ اَتھ دِنۍ کینٛہہ تہٕ سٲنۍ یہِ وازوان یَکھٕنۍ گٔے تیار۔ اَسہِ چھِ وۄمید کہِ تۄہہِ آسیو سٲنۍ ریسِپی پسنٛد آمٕژ۔ سٲنۍ چینل کٔرۍزیو سبسکرایب، سٲنۍ ویٖڈیوز کٔرۍزیو لایک، شیئر تہٕ بیٚیہِ کٔرۍزیو کومٮ۪نٛٹ۔ وۄنۍ کَرو أسۍ یہِ یَکھٕنۍ سٔرٕو، یہِ ٲس بَڑٕ مَزٕدار بَنیمٕژ۔